گوٚبرا، کالیج مۄکلووُتھ ژےٚ پٔرِتھ۔ وۄنۍ چھُ گژھُن ژےٚ خۄدایَس حوالہٕ یونیورسٹی۔ ہۄپٲرۍ چھُم نہٕ اِرادٕ کینٛہہ یونیورسٹی سوزنَس، حالات چھِنہ خراب۔ پَتہٕ یی نا مالہِ فترت۔ ناو بابا، ژےٚ چھے میٲنۍ پَیی، بہٕ چھَس شریٖف کوٗر۔ مےٚ چھِ تربیت بچپن پٮ۪ٹھے اصل۔ اہنہِ، بھروسہٕ چھُم ژےٚ پٮ۪ٹھ، مگر حالات چھِ خراب۔ اہن بابا، تہِ ہنا چھِ پوٚز، حالات چھِ خراب۔ بہٕ چھُس یژھان ژٕ پرناوُن، بوٚڑ افسر بناوُن۔ او، مےٚ چھُ مگر 2-3 ؤری چھِ وۄنۍ یونیورسٹی منٛز دِنۍ تہٕ پتہٕ مۄکلو بہٕ سورُے پٔرِتھ۔ تُلِو گوٚبرا، ٹھیٖک ہے چھُ، گژھِ صُبحن یونیورسٹی، بہٕ دِمے ژےٚ خرٕچ، یا بیٚیہِ کٔرۍ زِ کمرٕ کُنہِ جایہِ کِرایَس، یا بیٚہہ زِ پۄپھِ نِش تٔتۍ۔ چلو بابا، بابا، مےٚ چھِ وٮ۪سہٕ زٕ ترٛےٚ، تِمن چھُنہ گژھُن توٗرۍ، أسۍ رَٹو وۄنۍ ہاسٹلَس منٛزٕے بیٚہمو تہٕ وۄنۍ کیٛاہ کَرو بیٚیہِ؟ آ گوٚبرا، ٹھیٖک ہے چھُ، نیر صُبحن گٔژھۍ زِ تیٚلہِ۔ صُبحن نیرے بہٕ تیٚلہِ، ہاں بابا۔ تیٚلہِ نیر، خۄدایَس حوالہٕ لگی۔ خۄدایا، ٲخٕر کار تہِ آیَس بہٕ یور سرینگرَس منٛز، مگر ییٚتہِ چھِ سٲری اَنزان، ییٚتہِ چھُنہٕ کٕہٕنۍ زانکار، کٲنٛسہِ سۭتۍ بیٚہمہٕ ہاو، کینٛہہ کَرٕ ہاو۔ مگر کیٛاہ کَرو، ییٚتہِ چھِ پنٛنِس پانَس رٲچھ تہٕ حفاظت کَرٕنۍ۔ أزکِس زمانَس پٮ۪ٹھ چھُنہٕ بھروسٕے۔ وۄنۍ ہے کانٛہہ وٮ۪سا پٮ۪سا یی ہا، تِم تہِ گٔے اوٗرۍ وٕنکٮ۪سٕے۔ تِس ترٛٲوہَس بہٕ کُنسٕے زٔنِس۔ کَرو کیٛاہ وۄنۍ؟ یا کوٗرا آیا؟ یا کوٗرا پیٚیہِ ہوٚتہِ نا نوٚوُے اوٚڑ۔ یہِ چھُ مارکیٹس منٛز نوٚوُے آمُت مےٚ باسان، نا؟ نہ پٔکِو نظرا دِمہوس۔ ؤلِو، ؤلِو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖک چھِو حظ؟ اہن حظ، ٹھیٖک۔ مےٚ باسان، تُہۍ چھِو نٔیی شہرس منٛز، نا؟ اَوا، اَوا، مےٚ گٔے یِمَے 2-3 دۄہ آمتِس، بہٕ چھُس نوٚوُے یور۔ ہے، تۄہہِ نہ سا چھُو نہٕ پَے، تۄہہِ دِمہو بہٕ ییٚتہِ کَمرٕ چھُوا؟ اَسہِ چھُ ہاسٹلَس منٛز، أسۍ چھِ زٕ ژور۔ ہے، کیٛاہ سا گوٚو تۄہہِ؟ تُہۍ بِہِو سا اَسہِ نِش، کیٛاہ گوٚوٕ تۄہہِ؟ ییٚتہِ چھِ سٲری پَنٕنی، ییٚتہِ چھُنہٕ وۄپَر کٕہٕنۍ۔ آ، اَسہِ چھُ ہاسٹل کوٚرمُت، اَسہِ چھُنہٕ ضروٗرت کینٛہہ۔ ویسے تۄہہِ کیٛاہ سٹریٖم؟ أسۍ چھِ کَران یہِ کامٲرٕس۔ ہے، رِلیشن چھُوا کٲنٛسہِ سۭتۍ؟ نہ، اَسہِ چھُنہٕ یورٕ، أسۍ چھِ شریٖف گَرٕچہِ کورِ۔ ہے، یہِ ہسا چھُ ماڈٲرٕن زمانہٕ، یَتھ رِلیشن ورٲے کُس چھُ آز؟ تُہۍ ما چھِو بیکل؟ نہ حظ، نہ، اَسہِ چھُنہٕ یہِ تیوٗت کینٛہہ، مطلب، أسۍ چھِنہٕ تھاوان یہِ کینٛہہ۔ ہے، اَتھ منٛز چھُ فٲیدٕ۔ نہ، نہ، اَسہِ چھُنہٕ تھاوُن کینٛہہ تہٕ وۄنۍ فٲیدٕ آسہِ، نۄقصان آسہِ، اَسہِ ہے، تُہۍ تھٲیِو مےٚ سۭتۍ رِلیشن، تُہۍ وٕچھِو پَتہٕ فٲیدٕ کۭتیاہ چھِ۔ تُہۍ چھِو کَران پاگل، اَسہِ چھُنہٕ کَرُن کِہیٖنۍ، تُہۍ کیٛاہ آیِو وۄنۍ؟ ہے، آ، بَتہٕ ہسا گٔژھِو، تُہۍ چھِو پاگل مگر۔ نہ حظ، نہ، نہ، نیٖرِو تُہۍ، کیٛاہ چھُ کَرُن؟ ہے، نہ سا، کیٛاہ تُہۍ مےٚ بیکل گٔمٕتۍ؟ تُہۍ رٔٹِو میون نمبر توتہِ۔ تُہۍ رٔٹِو میون نمبر، بیٚیہِ سنیپ چیٹ I D. اگر ضوٚرَتھ لَگِوٕ کینٛہہ شہرَس منٛز، مےٚ ٲسۍزیو کال کَران تَمہِ ساتہٕ، بیٚیہِ مسیج۔ ؤنِو نمبر رَٹو تہٕ مگر لیکھِو تُہۍ نمبر، 9622۔ یہِ اَکھ مِنٹ۔ خۄدایا، آز کیٛاہ بہٕ گوٚو ژیر پَہَن۔ یونیورسٹی والیو ترٛٲے وۄنۍ کلاس منٛز ژیٖرۍ آز۔ وۄنۍ چھَنہٕ گٲڑۍ تہِ بَنان ہوسٹل تام۔ وۄنۍ کَرے مےٚ ویٚسہِ فون، تٔمۍ دوٚپ أسۍ وٲتۍ پَلسہٕ، مگر کیٛاہ کَرٕ بہٕ وۄنۍ؟ یورٕ چھَنہٕ گٲڑۍ تہِ پَکان کِہیٖنۍ، وۄنۍ گژھِ ژیر۔ وۄنۍ اگر پایدٔلۍ پَکہٕ ہا تہٕ سُہ چھُ دوٗر، توٚتَس تام تہِ لَگہِ کَم از کَم 1.5 گھنٹہٕ۔ کَرو تہٕ کَرو کیٛاہ؟ چھا یَوٕ دِژ أمۍ لٔڑکَن نمبر، مےٚ باسان بہٕ کَرٕ تٔمۍ سٕے فون، خبر سُہ ما ہیٚکہِ کینٛہہ مدد کٔرِتھ۔ ہیلو، السلام علیکم۔ بہٕ چھَس أکیٛاہ یَتھ روڈَس پٮ۪ٹھ نا، یَتھ باغہِ بہو کِس روڈَس پٮ۪ٹھ۔ اَوا، تُہۍ ہیٚکوا مطلب مےٚ کینٛہہ لِفٹ وِفٹ أنِتھ؟ مےٚ گوٚو ژیر۔ اَوا، اَوا۔ اَوا، بہٕ چھُس ییٚتی سٹاپَس پٮ۪ٹھ پرٛاران، أکیٛاہ ییٚتی چھَس بہٕ۔ اچھا، سکوٗٹی پٮ۪ٹھ یِیِوا؟ اَصٕل، تُلِو ؤلِو، بہٕ چھُسو پرٛاران۔ مگر یہِ چھُ لٔڑکہٕ یہِ نیک نا۔ أمِس ووٚن مےٚ اَکہِ لَٹہِ، ژٕ یہِ مےٚ ہیلپ کَرنہِ، یہِ آو ہیلپ کَرنہِ۔ أزکِس زمانَس منٛز کُس چھُ بیٚیہِ یِتھ کٲٹھۍ مدد کَران؟ مگر یوٗت نیک مےٚ نہٕ اوس باسٲنی، مےٚ دوٚپ، یہِ چھُ یِہوٚے لفنٛگ لٔڑکہٕ، یہِ چھُ نیک اوسمُت، خبر وۄنۍ یِیہِ کِنہٕ نہ یِیہِ۔ مےٚ باسان آو۔ السلام علیکم۔ وعلیکم السلام۔ مگر تُہۍ چھِو واریاہ اَصٕل، تُہۍ آیِو میٛانہِ وَننہٕ۔ یَوٕ بہٕ ہر دۄہ مدد۔ مگر تۄہہِ کوٚروٕ لیٹ فون کرنس منٛز، مےٚ دوٚپ تُہۍ کٔرِو یَوَے فون۔ نہ، ؤلِو۔ مےٚ اوس باسان تُہۍ چھِو یِمَے نا، یِتھَے کٲٹھۍ تُہۍ باقٕے لٔڑکی، مگر تُہۍ چھِو واریاہ نیک۔ پٔکِو وۄنۍ گژھِ ژیر نا، مےٚ چھِ پرٛاران۔ کھٔسِو حظ۔ أکیٛاہ بہٕ آیَس۔ پٔکِو۔ ہیٚکوا؟ پٔکِو، پٔکِو۔ تھپھ کٔرِو، تھپھ۔ پٔکِو۔ تُہۍ کیٛازِ رُکیوٕ؟ ہے، مےٚ یَوٕ کیٛاہ سا وَنیٛاوٕ تۄہہِ؟ کیٛاہ وَنیٛاوٕ؟ یَوٕ کیٛاہ سا وَنیٛاو؟ کیٛاہ وَنیٛاوٕ؟ رِلیشن وَنیٛاو نا مےٚ، رِلیشن تھوٚو تۄہہِ مےٚ سۭتۍ۔ لَو کٔرِو تُہۍ مےٚ سۭتۍ۔ ؤلِو تھاوو، وَلہٕ کینٛہہ پَرواے چھُنہٕ، مگر ییٚلہِ پَتہٕ تُہۍ دھوکہٕ دِیِو، بہٕ چھُسو کھوژان۔ اَوا، تُہۍ چھِو واریاہ اَصٕل، پٔکِو، تُہۍ تھاوو، مگر ییٚلہِ پَتہٕ دھوکہٕ ووکہٕ دِیِو۔ تُلِو، بہٕ کَرو فون۔ چھُنہٕ اَتھ حالہ، أمِس لٔڑکی کَرٕ بہٕ فون، خانٛدرٕچ کَتھ کَرٕ بہٕ أمِس سۭتۍ، تہِ وٕچھو کیٛاہ وَنہِ، خانٛدر کَرٕ ہا بہٕ أمِس سۭتۍ، مۄکلاوہو ٹٮ۪نشَنٕے۔ ہیلو۔ ہیلو۔ السلام علیکُم۔ وعلیکُم السلام۔ کیٛاہ سا ہے، ٹھیٖک چھُوا؟ آ، آ، تُہۍ چھِو ٹھیٖک؟ تُہۍ یِیِو سا یور، یِیِو سا تُہۍ۔ باغس منٛز چھُس بہٕ پرٛاران، ؤلِو۔ کَتھ باغس منٛز چھِو تُہۍ؟ ہے، بۄنہٕ کَنہِ چھُنا باغ، ییٚتٮ۪ن راتھ تُہۍ یِیِو تُہۍ سکوٗٹی پٮ۪ٹھ، تٔتی اوس نا باغ۔ آ، آ، کیٛاہ؟ توٗرۍ یِیِو تُہۍ، بہٕ چھُسو تٔتھی، ؤلِو، اَسہِ چھِ کَتھِ تَس اَکھ کَرٕنۍ۔ کیٛاہ، آیَس، آیَس۔ ؤلِو جلدی۔ نو، گھنٹہٕ ووت مےٚ پرٛاران، یہِ چھَنہٕ نٔنی یورٕ، خبر کوٚت گٔے، ہاں؟ السلام علیکُم۔ وعلیکُم السلام۔ ہے، مےٚ گھنٹہٕ ووت پرٛاران ییٚتٮ۪ن، یوٗت ٹایم چھُ لگان پَکنَس۔ بہٕ اوسُس اورٕ، وٮ۪سہٕ زٕ آسہٕ سۭتۍ، تِمن دوٚپ مےٚ پٔکِو برونٛٹھ۔ ٹھیٖک، اَصٕل کوٚرُتھ، اَصٕل کوٚرُتھ، یِم گژھن ڈِسٹرب ییٚتہِ۔ اَوا، اَوا۔ مےٚ ٲس کَتھ رَژھ کَرٕنۍ تۄہہِ سۭتۍ۔ ؤنِو، ؤنِو، ؤنِو۔ لَو تہِ چھِ أسۍ کَران، چھِنہ کَران؟ رِلیشَن چھِ اَسہِ چَلان۔ وۄنۍ چھُ کَرُن اَسہِ، وۄنۍ چھُ کَرُن کٲم۔ اَوا۔ گَرِکۍ مانہِ نہٕ ژےٚ خانٛدر کَرُن کینٛہہ، نہ۔ تِم چھِ اَتھ خلاف، لَوَس خلاف، تہٕ تِم مانہِ، توتہِ کَرٕ بہٕ تِمَن سۭتۍ کَتھ۔ أسۍ کَرو خانٛدر، تِمَن چھُ وَننُے۔ نا، یہِ گژھِ غلط، یہِ ہن چھِ غلط۔ ہے، ژٕ ما بیکل گٔمٕژ؟ ہے، مےٚ ییٖتِس کالَس لَو کوٚر ژےٚ سۭتۍ، مےٚ 4 رٮ۪تھ ٲسۍ کران لَو، ژٕ ما چھِ بیکل گٔمٕژ؟ نہ، نہ، یہِ اصوٗل نہ چھُنہٕ ٹھیٖکٕے، نہ، یہِ گژھِ ہے، ژٕ ما پاگل گٔمٕژ؟ ہے، تیٚلہِ کیٛاہ سوٗزُتھ مےٚ پٮ۪ٹھ دربٕدر ژےٚ، ہاں؟ مےٚ کتہِ تھوٚک، ژےٚ ووٚنُتھ مےٚ اورَے، مےٚ دوٚپُے اَوا کرو۔ وۄنۍ وَنہٕ بہٕ ہے، نہ سا، یہِ نہ سا، نہ سا، ہے، گرِکٮ۪ن کیٛاہ وَنٮ۪کھ، ژٕ ما چھَکھ بیکل، تِم مانن نہٕ کینٛہہ۔ أسۍ کرو وٕنۍ، پگہٕے گژھو أسۍ کورٹ میریج کرو أسۍ۔ نہ، سُہ نہ ہیٚکہِ گٔژھِتھ، مےٚ نہ چھُ، بہٕ آیَس یور پرنہِ، بہٕ آیَس نہٕ یہِ کرنہِ کینٛہہ۔ ہے، ژٕ ما سا، ہے، بہٕ ہسا لایے وۄنۍ، ژےٚ گژھکھ زیادٕ نہ کھسہِ وَنُن یہِ کِہیٖنۍ مےٚ یَوٕ تُہۍ کیٛازِ چھِو وۄنۍ دھمکی دِوان؟ مےٚ ووٚن، سٲرٕے کامہِ وَنَے مےٚ چانہِ۔ تِم اگر وَنہِ، تِم دَپن گۄڈٕ مۄکلاو پٔرِتھ، مےٚ چھِ وۄنۍ 3 ؤری ہے، ییٚتہِ۔ پَتہٕ دِ نا پَرنہٕ خانٛدرٕ کٔرِتھ تہِ۔ خانٛدر کٔرِتھ چھُنہٕ پَتہٕ پَرنہٕ یِوان۔ نہ، یہِ گوٚو ظُلُم مےٚ سۭتۍ، تَنہٕ پٮ۪ٹھ وۄنۍ أمۍ سٕنٛز کَتھ، بہٕ کَتہِ ترٛاوَن وٕنکٮ۪ن یہِ یَلہٕ؟ نہ، مےٚ چھُ کُمان کُمان أمِس سختی، وۄنۍ چھَنہٕ چانہِ کَتھَے، تَنہٕ پٮ۪ٹھ وۄنۍ مےٚ سٲری چانہِ کامہِ۔ وٕنکٮ۪ن چھِ مےٚ وَنان، بہٕ کَرٕ نہٕ خانٛدرٕے۔ ہاں، کھۄڈ کھَنہٕ بہٕ وٕنۍ تۄہہِ ژٕ بہٕ دٲرِتھ۔ لاشی ہاونہٕ بہٕ چانٮ۪ن گَرِکٮ۪ن۔ ژےٚ ہِشن لٔڑکِیَن سۭتۍ چھُ یِہوٚے آسان علاج، یِہوٚے سلوٗک۔ پَتہٕ چھُنہٕ یورُک ماننُے۔